سایلا ژٕ گوٚو کَران یَتھ ژےٚ چھے وٕنۍ لۄکُٹ فون یو کَران کیو ژٕ یہِ مےٚ ؤنۍ تَن بٔڑۍ زٕ فون تہِ بیٚیہِ نِم گٔر تہِ 15 ساسَن. ہے بانا گٔر ہے بانا فون تہِ گٔر تہِ ہے ژےٚ بَنیٛا مٲلِس وَنُن یارٕ چلا ہے کیٛاہ یہِ نا گٔے نہٕ کِہیٖنۍ وٕچھِ بہٕ کیٛاہ گٔر اَنان مےٚ سکوٗٹی تہِ تَنہٕ یارٕ بہٕ وَنَے گَرِکٮ۪ن ییٚکیٛاہ بہٕ ہاوے گٔر بہٕ کیٛاہ اَنان ژےٚ یورٕ گٔیَکھ اَصٕل ژٕ کیٛازِ یورٕ شَرارتہٕ سٲنۍ مہ خٲرٕے چھےٚ مےٚ اَنے ژےٚ فون ہے رَٹہِ وٕچھ مےٚ کیٛاہ فون چھُ مےٚ گٔے یَتھ 4 ؤری راقبَس وٕچھِ تٔمِس آے تیُتھ تیُتھ فون تٔمِس اَنہِ گٔر تہِ راتھ تۄہہِ چھُنہٕ مےٚ کانٛہہ چیٖزٕے اَنان مےٚ گژھِ آسٕنۍ عیٖد وٲژٕ یَپٲرۍ پَلو گژھو مےٚ آسٕنۍ بیٚیہِ گژھِ مےٚ آسٕنۍ فون تہِ گژھِ مےٚ آسُن یَتھ شُکُر تِمن تہِ پانَس کَران کُنی کیٛاہ پانَس تہِ کَر تِم چھِنا دوس ییٚلہِ تِم پَکان یِتھ کٔنۍ بہٕ کیٛاہ کَرٕ یِتھَے کٔنی پَنٕنِس مٲلِس دِزِ مٲلِس کیٛاہ دِمہٕ نظر ژٕ وٕچھ یَتھ چھُ فون یَتھ چھُس نہٕ بہٕ آواز تہِ بوزان تٔمۍ أنۍ راتھ گٔر تہِ بیٚیہِ چھِ مےٚ چھِنہٕ آسان کانٛہہ چیٖز سیوٚد پَلو گژھن مےٚ آسٕنۍ وٕچھ مےٚ چھِ یَپٲرۍ یَتھ یَزار ژھیوٚنمُت یَتھ چھِ 4 جایَن واٹھ ترٲوِتھ مول تہِ ییٚکیٛاہ آوٕے مول بہٕ نیرٕ أمِس تھٲیزِ ؤنِتھ سورُے مےٚ شامَس پٮ۪نو چوب دۄنوٕنی مےٚ وَن تۄہہِ اَکھ کَتھ أمِس گوٚبرِس کیٛاہ دٔلیٖل ٲس یہِ درٛاو دَزان دَزان خٲر مےٚ سۭتۍ تہِ نَے کٔرٕم نہٕ اَکھ کَتھ تہِ یُس نہٕ درٛامُت اَتھ بازر تانۍ تَتہِ اوس سُہ سَمکھیومُت راقبہٕ تٔمۍ چھُ اوٚنمُت نوٚو فون یَپٲرۍ چھِنہٕ أنۍمٕتۍ بوٗٹھ پَلو بیٚیہِ چھِنہٕ أنۍمٕژ کیٛاہ تھانۍ گٔر تہِ آرڈَر کٔرِتھ تی اوس سُہ وَنان دوٚپُن وٕچھ موجی مےٚ گٔے یَتھ فونَس 3 ؤری سۭتۍ یِہوٚے کی پیڈ دار مٲلِس ؤنۍ زِ مےٚ أنۍ زِ فون بیٚیہِ أنۍ زِ پَلو مےٚ آسہِ ہے أمِس اوٚنمُت قۄرانَس مگر مےٚ نہ چھُنہٕ دُکانَس پٮ۪ٹھ آز کٲم کِہیٖنۍ آز چھُنہٕ یہِ آن لاین شاپِنٛگ گژھان بہٕ کوٚرُس أمۍ پریشان وقتَس پٮ۪ٹھ نہ چھُس نہٕ بہٕ دٔسلاب تہِ کَران کِہیٖنۍ نَتہٕ نہ چھُنہٕ یہِ کانٛہہ مَسلہٕ نَتہٕ آسہِ ہے مےٚ أمِس اوٚنمُت وَلَے وٕچھو وۄنۍ کیٛاہ کَرِ خۄداے اَنوُس ہے مگر بیٚیہِ یَپٲرۍ چھُم نہٕ پھیران نیُک ترٛاوُم نہٕ دِل پھٕٹِتھ وۄنۍ پَگاہ آسَن سٲری اَصٕل پٲٹھۍ مےٚ چھِ پَتہ پھیران حظ چھُ مےٚ تہِ وۄنۍ کیٛاہ کَرٕ وۄنۍ منٛگو خۄدایَس اگرے خۄدایَن یٲری کٔر تہٕ بانَس عٲش کٔرِتھ اِنشاء اللہ رحمٰن وۄنۍ نیرے دُکانَس پٮ۪ٹھ ہہ وٕچھ یہِ آز مہ گژھِ دٔسلاب تہٕ اَنوُس اَصٕل پٲٹھۍ اچھا بِہِو خۄدا اَصٕل میٛانہِ خۄدایا کَر سا سٲنِس کارَس برکت سٲنی پَس کَر باقٕیَن تہِ مےٚ ووٚنُے گَرِکٮ۪ن ہے مےٚ ہا تُل تَتہِ صحیح شور وۄنۍ مول اَتہِ دُکانَس پٮ۪ٹھ ژٕ أمۍ کیٛاہ روٚٹ اَتہِ یہِ درٛاو اُکنُے راگِو ژےٚ پھیٖرزِ ییٚتہِ بہٕ یِمَے یور ہاں مول کوٚت یہِ تھاوان مےٚ تہِ دُکانَس نِش تَتھ کیٛاہ تھانۍ روٚٹ تہٕ ژوٚل خبر أمِس کُس چھُ گژھُن یہِ کوٚت نظر تہِ چھِ یہِ پَتھ کُن دِوان خٲرٕے گژھِ آسُن مولَے ترٛاوان بوٗٹَس ایل پی مےٚ آو نوٚو بوٗٹ اوٚن پانَس چھِ أمِس ژھیوٚنمُت بوٗٹ لٲگِتھ بہٕ دِمَے أتی نظر مٲلۍ ژٕ کیٛاہ کَران ییٚتٮ۪تھ اوسُم گوٚبرِ صُبحٲے گَرِ نیران نیران بوٗٹ ژےٚ مٲلۍ سورُے بوٗٹ چھُ ژھیوٚنمُت کَتہِ چھُ موٚمُل یہِ چھُ سورُے اَتھے پاڑ الگ کیٛاہ مٲلۍ زَڈ بہٕ اوسُس مےٚ وٕچھ سُہ تَتھ دُکانَس پٮ۪ٹھ بہٕ اوسُس وۄنۍ ژے پَتہٕ پَتہٕ ژےٚ ووٚنُتھ مےٚ یاو نوٚو بوٗٹ ژےٚ چھُے پانَس وٕنۍ یِہوٚے ژھیوٚنمُت بوٗٹ لٲگِتھ مےٚ لٲج یہِ پٮ۪ٹھٕ صُبحٲے لَڑٲے ماجہِ سۭتۍ مےٚ أنِو بوٗٹ پَلو فون أنِو مےٚ مےٚ نہ ٲس نہٕ پَتہ ژےٚ چھی میٛانہِ موٗجوٗب یوٗتاہ چھُکھ ژٕ کَران وَلہ بوز گوٚبرا یا چھُ پٮ۪وان مٲلِس ماجہِ اولاد سٕنٛدِ خٲطرٕ یوٗتاہ کَرُن آز اَسہِ چھِ تِم اولاد تِمَن چھِ وَنان اَسہِ سٲنۍ مول موج چھُنہٕ اَسہِ خٲطرٕ کَران کِہیٖنۍ نہ مےٚ تۄہہِ ٲس مٲلیٛا پَے ژےٚ کوٚرُتھ نہٕ ذٔریعہ کِہیٖنۍ مگر بہٕ چھُس وۄنۍ وٕچھان پانَس چھُکھ ژٕ یہِ گوٚو اَکہِ حِساب کھۄرنوورٕے پَکُن وٕچھاو رۄبَس کیٚنٛہہ نہ چھُنہٕ پَرواے کیٛاہ چھُ پٮ۪وان مٲلِس ماجہِ کَرُن اولاد سٕنٛدۍ تھاوُن وَلہ بَنے لاگَکھ بَدَل وَنے نہ یہِ مۄکلوو مےٚ یِہوٚے رَچھ بَس بہٕ درٛاوُس ییٚکیٛاہ اَسہِ چھِ نیر ژٕ گَرٕ بہٕ نیرَے دُکانَس نیر خۄدایَس حوال نیر خۄدایَس حوال